وتہِ پیٚیہِ أکِس موٗدمٕتِس ژھاوٕلۍ بچس کُن نظر۔ نبی علیہ الصلوۃ والسلام چھُ پننٮ۪ن صحابہٕ صٲبن سوال کران، چھا تۄہہِ منٛز کانٛہہ یُس ییٚمِس موٗدمٕتۍ ژھاوٕلۍ بچس ہیٚیہِ مٔلۍ؟ صحابہٕ صٲب جواب دِوان، دوٚپُکھ، یہِ حض حقیٖر یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کُس حض ہیٚیہِ مٔلۍ، اے عظمت والے پیغمبر صلی اللہ علیہ؟ یہِ چھُ حقیٖر، أمِس چھُنہٕ قۭمتھ۔ فرمووُکھ صحابو، یوٗتاہ یہِ ژھاوٕلۍ بچہِ چھُ حقیٖر، اَمہِ کھۄتہٕ حقیٖر چھُ یہِ دُنیا۔ کیٛاہ؟ موٗدمُت ژھاوٕلۍ بچہِ، یعنی مےٚ توٚر اَمہِ تل یہِ فِکرِ، تٔمِس سۭتۍ چھُ کینٛہہ ویلیو، مگر یتھ دُنیا چھُنہٕ۔ بلکہ بیٚیِس حدیث مبارکس منٛز، لو کانت الدنیا، اگر دُنیاہس آسہِ ہا کانٛہہ ویلیو، اگر دُنیاہس آسہِ ہا کانٛہہ قۭمتھ، اے میانیو یارو، کٲفرس چایہِ ہا نہٕ اکھ تریشہِ دام تہِ پروردگار۔ کِتھ کٔنۍ دِیہِ رب العالمین قۭمتی چیٖز تٔمِس یُس تٔمِس اِنکار چھُ کران؟ دِیہِ ہا؟ اَمہِ مطلب گوٚو دُنیاہَس چھُنہٕ ویلیو، یَتھ چھُیی نہٕ قۭمَتھ۔ اور ییٚمے دُنیا خٲطرٕ وٕچھِو تُہۍ کۭتیٛاہ چھِ وٕنکیٚن۔ اَپُز کوٗتاہ چھُ وٕنکیٚن دُنیاہَس منٛز، حرام کوتاہ چھُ وٕنکیٚن دُنیاہَس منٛز، اَپُز کوتاہ چھُ، بے ایٖمٲنی کۭژاہ چھِ، وعدٕ خلٲفی کَمہِ خٲطرٕ؟ دُنیا خٲطرٕ۔ تَمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، نافرمانن داڑِ رٔٹِتھ پکناون۔ نافرمانن افسوٗس کیٛاہ وَن، تتہِ ہا دپہٕ ہم زاس کتھ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أنه من عمل منكم سوءا بجهالة ثم تاب من بعده وأصلح فإنه غفور رحيم. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم انصر الإسلام في كل مكان. يا عزيز يا جبار، يا عزيز يا غفار، يا حنان يا منان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. صدا بوزم خداوندا گناہگارا بہ بردر آس۔ صدا بوزم خداوندا گناہگارا بہ بردر آس۔ نظر چانٮ۪ن خزانن کُن مےٚ قرض دارا بہ بردر آس۔ نظر چانٮ۪ن خزانن کُن مےٚ قرض دارا بہ بردر آس۔ صدا بوزم خداوندا گناہگارا بہ بردر آس۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو تہِ ہیوٚت واریاہ دوٗر۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو تہِ ہیوٚت واریاہ دوٗر۔ شفا سوزُم شفا خانَے، بہٕ بیمارا بہٕ بردر آس۔ شفا سوزُم شفا خانَے، بہٕ بیمارا بہٕ بردر آس۔ صدا بوزُم خداوندا گناہگارا بہٕ بردر آس۔ چندٕ ژھیوٚن چھُس بندٕ چونُے، ونے کس بہٕ پنُن گُزرُن۔ چندٕ ژھیوٚن چھُس بہٕ بند چونُے، ونے کس بہٕ پنُن گُزرُن۔ چارٕ سازا چارٕ کر میون، بہٕ لاچارا بہٕ بردر آس۔ چارٕ سازا چارٕ کر میون، بہٕ لاچارا بہٕ بردر آس۔ صدا بوزُم خداوندا، گناہگارا بہٕ بردر آس۔ شیطانن مےٚ وتھ ڈٲلِتھ اسلام نِش دوٗر کوٚرنس۔ شیطانن مےٚ وتھ ڈٲلِتھ اسلام نِش دوٗر کوٚرنس۔ صراطِ مستقیم ہاوُم، عیب دارا بہٕ بردر آس۔ صراطِ مستقیم ہاوُم، عیب دارا بہٕ بردر آس۔ صدا بوزُم خداوندا، گناہگارا بہٕ بردر آس۔ مےٚ روٚٹمُت چھُم یہِ غم أنٛدری، اما کر کیٛاہ بہٕ قبرِ اندر۔ مےٚ روٚٹمُت چھُم یہِ غم أنٛدری، اما کر کیٛاہ بہٕ قبرِ اندر۔ وٕچھِتھ عملن پننٮ۪ن کُن، خطا کارا بہٕ بردر آس۔ وٕچھِتھ عملن پننٮ۪ن کُن، خطا کارا بہٕ بردر آس۔ صدا بوزُم خداوندا، گناہگارا بہٕ بردر آس۔ نظر چانٮ۪ن خزانن کُن، مےٚ قرض دارا بہٕ بردر آس۔ تمام تعریف، حمد و ثنا بزرگی برتری خالقِ کائناتس کُن، ییٚمۍ خالقِ کائناتن أسۍ ییٚمہِ ؤری کہِ یتھ ماہِ رمضان کِس یتھ ٲخری طاق شبس منٛز کٔرِن یتھ مسجد پاکس منٛز جمع۔ سون یہِ جمع گژھُن تھٲیِن قبوٗل پروردگار۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا، یِم تھٲیِو بنٛد، یِم تھٲیِو تُہۍ چندس منٛز، اتھ چھِ شکل ہٲیِتھ۔ تھٲیِو یِم چندس، اتھ چھِ شکل ہٲیِتھ، یہِ تھٲیِو بنٛد حظ۔ چندس تھٲیِو، چندس تھٲیِو، چندس تھٲیِو، چندس۔ تھٲیِو۔ کیازِ اکہِ دۄہ آو جبریل علیہ الصلوۃ والسلام، نبی علیہ الصلوۃ والسلام کوٚرُس بیان، جبریل، ژٕ کیازِ آکھ نہٕ، ژےٚ اوسُے فلٲنۍ وقتہٕ یُن، تمہِ ساتہٕ کیازِ آکھ نہٕ؟ دوٚپُن، بہٕ حظ یِمہٕ ہا، مگر ییٚتٮ۪ن تُہۍ شۄنٛگِتھ ٲسوٕ، اتنس اوس چارپاے تل ہونہِ بچہِ۔ ییٚتٮ۪ن ہوٗنۍ آسن یا ییٚتٮ۪ن شکلہٕ آسن، تصاویر آسن، تتٮ۪ن نہ حظ چھِنہٕ رحمتٕکۍ ملک وسان۔ توے موٗجوٗب یِمن چیٖزن نِش گوٚژھ حرازٕے کرُن۔ بہرحال، یۄس مےٚ آیت تلاوت کٔر پننِس یتھ خطبس اندر، رب العالمین چھُ بیان فرماوان، انہ من عمل منکم سوءا بجہالۃ۔ یعنی مختصراً ونہٕ بہٕ تۄہہِ، اتھ منٛز چھُ رب العالمین یژھان أکِس بندس دعوت دیُن توبہٕ خٲطرٕ۔ تُہۍ تھٲیزیو دھیان یتھ مختصر وقتس منٛز۔ یِمن حظ نادٲنی منٛز، لا علمی منٛز گۄناہ گوٚو یا رسول اللہ صلی اللہ علیہ وسلم، اگر حظ تِم یِن گۄناہس کرن توبہٕ، رۄب حظ کرِ تِہنٛدٮ۪ن عملن اصلاح، تِہُنٛد توبہٕ حظ کرِ قبول پروردگار۔ توبُک معنی گوٚو رجوع، واپس یُن۔ رجوع مطلب کیٛاہ گوٚو؟ یعنی واپس یُن۔ کٔمِس کُن؟ رۄبس کُن۔ اسہِ بناون وول چھُ حضرت اللہ جل شانہ۔ کھیاون چاون وول چھُ حضرت اللہ جل شانہ۔ ییٚمہِ ساتہٕ اسہِ رجوع آسہِ کرُن، رجوع آسو کٔمِس کُن کران؟ أمۍ سٕے رب العالمینس۔ واریاہن جاین رب العالمین بیان فرماوان، توبہٕ کٔرِو، یِیِو میانہِ دربار، یِیِو میانہِ دربار۔ یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ اَوٕ موٗجوٗب کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموک صحابہ، یا ایھا الناس توبوا الی اللہ فانی اتوب الی اللہ فی الیوم 100 مرۃ۔ لوٗکو، توبہٕ کٔرِو رب العالمینس کُن، رجوع کٔرِو رب العالمینس کُن۔ دۄہس چھُ 100 لٹہِ توبہٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ روایت چھِ 70 لٹہِ، بیٛاکھ روایت چھِ 100 لٹہِ ٲسۍ دۄہس توبہٕ کران رسول کریم صلی اللہ علیہ وسلم۔ یعنی یِمن متعلق نہٕ وُنیُک تام کانٛہہ تاریخ دانٕے گوٚو کھڑا، کانٛہہ سیرت نگار لیکھیا کُنہِ جایہِ کانٛہہ گۄناہ گوٚو رسول کریم صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ پاسِبل، یہِ چھُیی نہٕ مُمکِن تِمن گوٚو کانٛہہ گۄناہ۔ مگر تیٚلہِ تہِ ٲسۍ توبہٕ کران، یہِ ٲس یتھ اُمتس تعلیٖم۔ یہِ ٲس یتھ اُمتس تعلیٖم، میانہِ اُمتی، یہِ گژھی کانٛہہ گۄناہ، کِہیٖنۍ چھُنہٕ پرواے۔ گۄناہ گوٚو، ٹھیٖک چھُ، مگر ییٖزِ کٔمِس کُن؟ یہِ گۄناہ ہٮ۪تھ ییٖزِ در دربارِ حضرت اللہ۔ اور یُس مومن چھُ آسان، مومن سُنٛد صفتٕے چھُ یی۔ مومن سُنٛد اکھ صفت چھُ یی آسان، سُہ کرِ نہٕ صرف فرائضن یوت اہتمام کینٛہہ۔ یہِ مسجد منٛز یِم طاق شبن منٛز یہِ اہتمام کرُن، پتہٕ قیام کرُن، یہِ تہِ چھُ مومنانہ صفت۔ اور مومن چھُنہٕ صرف یوٚتُے تام اہتمام کران کینٛہہ، صرف رمضان، نہ، امہِ پتہٕ یی شوال۔ مومن چھُ دپان، نہ، بہٕ تھاوٕ شوالٕکۍ 6 دۄہ تہِ۔ مومن چھُ دپان، نہ، بہٕ تھاوٕ ایامِ ابیض۔ ایامِ ابیض آسہِ تۄہہِ پتہ، 13، 14 تہٕ 15 تٲریٖخ، پرٛٮ۪تھ اسلامی تٲریٖخ۔ یِمن ترٛٮ۪ن دۄہن ہمیشہِ ٲسۍ روزدار روزان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مومن سُنٛد چھُ یہِ صفت آسان، دپان، بہٕ کرٕ اتھ پٮ۪ٹھ تہِ عمل۔ یِتھے کٔنۍ چھُ مومن دپان، ہمیشہِ بہٕ گوٚژھُس روزُن خٲرات کرن وول۔ مومن چھُ ہمیشہِ دپان، بہٕ گوٚژھُس روزُن لُکن کھیاون وول۔ مطلب، ییٚکیٛاہ اَسہِ کھیوٚو وُنۍ، أسۍ ٲسۍ ییٚتٮ۪س بِہِتھ، کیٛاہ اوس ییٚتٮ۪ن قٕسمتس اَسہِ، ییٚمۍ صاحبن یہِ اوٚن، یہِ تہِ چھُ مومنانہ صفت، قبوٗل کٔرنس پروردگار۔ لُکھ کھیاوٕنۍ چاوٕنۍ، یہِ چھُ مومنانہ صفت۔ اور مومن چھُ ہمیشہِ کتھ منٛز روزان؟ توبس منٛز روزان۔ توبہٕ کوتاہ ضروٗری چھُ۔ قسم کھیوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، والذی نفسی بیدہ، مےٚ چھُ قسم تٔمۍ سُنٛد، ییٚمہِ سٕنٛدِس دستِ قۄدرتس منٛز میون جانِ مبارک۔ یہِ چھُ قسم ہاونُک انداز سٲنِس پیغمبرس صلی اللہ علیہ وسلم۔ سیوٚدُے ونہٕ ہن، مےٚ چھُ رۄب سُنٛد قسم۔ قسم ہاونُک انداز وٕچھِو۔ والذی نفسی بیدہ، مےٚ چھُ تٔمۍ سُنٛد قسم، ییٚمہِ سٕنٛدِس دستِ قۄدرتس منٛز میون جانِ مبارک۔ اگر نہٕ گۄناہ کرنہٕ پتہٕ توبہٕ کٔرِو، یا اگر نہٕ گۄناہ کٔرِو پتہٕ توبہٕ کٔرِو، اگر نہٕ گۄناہ کٔرِو پتہٕ توبہٕ کٔرِو، رۄب ہسا کَرِوٕ یتھ رویہِ زٔمیٖنس پٮ۪ٹھ ختم تۄہہِ۔ کیٛاہ کرِ؟ یہِ مۄکلایہِ رۄب العالمیٖن اَسہِ سارنٕے۔ رۄب انہِ نین لُکن، رۄب انہِ بدلِس قومس، رۄب انہِ بدلِس مخلوٗقس۔ تِمنٕے ونہِ رۄب، دپٮ۪کھ، کٔرِو گۄناہ، پتہٕ ییٖزیو میانہِ دربار۔ تِم یِن تُہنٛدِ دربار، تِمن کرِ مغفرت پروردگار۔ یعنی امہِ حدیث مبارکہٕ تل توٚر نہٕ اسہِ فکرِ یہِ زِ ہے، تیٚلہِ چھا رۄب ونان گۄناہ کٔرِو، گۄناہ کٔرِو؟ نہ، امہِ نِش چھُ اسہِ اخذ کرُن رۄب سُنٛد مغفرت کوتاہ چھُ وسیع، اے مسلمان۔ امہِ نِش چھُ یی تارُن پانس تۄہہِ فکرِ۔ ہو، تُہۍ یِیِو میانہِ دربار، تُہۍ مٔنٛگِو مےٚ معٲفی، رۄبس چھُ پسنٛد معاف کرُن۔ أسۍ چھِنا پران، اللہم انک عفو تحب العفو فاعف عنی۔ رۄبا، ژےٚ چھی معاف کرُن کیٛاہ پسنٛد، بس اسہِ کر تہٕ معاف۔ اور قرآن مجیدٕچ مشہوٗر آیت، یۄس رۄبن کٔر بیان، مخاطب ٹھہرووُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ۔ یہِ چھُ کیٛاہ کران رۄب بیان؟ بہٕ وَنہٕ تۄہہِ زٕ معنی، تُہۍ ؤنۍزیو مےٚ دۄیو منٛز کُس معنی چھُ ٹھیٖک۔ اَکھ گوٚو، وَن حض یِمَن بنٛدَن یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ معنی گوٚو، وَن حض یِمَن میٛانٮ۪ن بنٛدَن یا رسول اللہ صلی اللہ علیہ وسلم۔ کُس معنی چھُ ٹھیٖک؟ میٛانٮ۪ن۔ رۄبن ووٚن، عبادی، عبادی گٔے میٲنۍ بندٕ۔ أسۍ کٕہٕنۍ چھِ وۄنۍ؟ مۄکلے پریشٲنی۔ أسۍ ہیٚتۍ مٹہِ کٔمۍ؟ اسہِ میلیو منصب۔ چھُنہ منصب؟ چھُ منصب، یہِ چھُ مردان۔ قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ۔ وَن حض یِمن میانٮ۪ن بندن یا رسول اللہ صلی اللہ علیہ وسلم، یِمو حض پننٮ۪ن پانن پٮ۪ٹھ ظُلم کوٚرمُت، تِمو حض گۄناہ کٔرمٕتۍ، خبر گۄناہ کرنہٕ پتہٕ ما آسن یِم سونٛچان، خبر اسہِ کریا معاف پروردگار۔ خبر گۄناہ کرنہٕ پتہٕ ما آسن یِم سونٛچان، اسہِ تہِ دِیا معٲفی پروردگار۔ یِمن کٔرِو بیان، لا تقنطوا من رحمت اللہ۔ مہ گٔژھِو میانہِ رحمت نِش نااُمید۔ رب العالمین چھُ بڑٮ۪ن بڑٮ۪ن گۄناہ گارن مغفرت کران۔ لہذا کٔرِتھ یہِ چھُ ماہِ رمضانُک، ییٚمہِ ماہِ رمضانُک ٲخری شب چھُنہ، طاق شب۔ اَسہِ چھا پتہ یِنہٕ وٲلِس ماہِ رمضانس منٛز آسو أسۍ موٗجوٗد؟ ما چھِ پتہ؟ رمضان یی بار بار، رمضان یی بار بار، رمضان یی بار بار۔ مگر اَسہِ چھَنہٕ پتہٕے مُسلمانو أسۍ یِموا کِنہٕ نہ، أسۍ آسوا کِنہٕ نہ۔ لہذا کٔرِتھ کرنٲیِو أزۍ رٲژ منٛز پننِس پانس مغفرت۔ نگاہِ کرم کر مےٚ پٮ۪ٹھ یا الٰہی۔ کٔرِن از رب العالمین یتھ جماعتس پٮ۪ٹھ کرمٕچ نظر، کٔرِن رحمٕچ نظرا، کٔرِن مغفرتٕچ نظرا۔ نگاہِ کرم کر مےٚ پٮ۪ٹھ یا الٰہی، مےٚ چھم آش تٔے نظر ژےٚ پٮ۪ٹھ یا الٰہی، مےٚ چھم آش تٔے نظر ژےٚ پٮ۪ٹھ یا الٰہی۔ بیٚیہِ چھا اَسہِ کٲنٛسہِ پٮ۪ٹھ آش؟ ما چھِ؟ اگر چھِ، تیٚلہِ گٔژھِو توٗرۍ۔ أمِس رۄبَس پٮ۪ٹھ چھِ آش، سُہ منٛگن رۄبَس۔ مےٚ کر وارٕ وارَے غم دوٗر سٲری۔ سٲنۍ غم کٔرِن دوٗر پروردگار۔ دیٖتن اَسہِ پریشٲنیو نِش نجات پروردگار۔ دیٖتن از مصیبتو نِش نجات پروردگار۔ مےٚ کر وارٕ وارَے غم دوٗر سٲری، کران دٲدۍ سیٖنہٕ کی مژر یا الٰہی۔ مےٚ چھم آش تٔے نظر ژےٚ پٮ۪ٹھ یا الٰہی۔ مےٚ مُشکِل ژۄپٲری، مےٚ بیمار دٲری۔ سوٗزِن رۄب از بیمار انشاءاللہ۔ گرن منٛز چھِ بیمار، رۄبا سوزُکھ شفا۔ واریاہ مُسلمان۔ یَوٕ اوس اکھ پنُن عزیٖز شفیٖق مےٚ، سُہ یپٲرۍ بیٖرواہ سایڈس۔ بٔچی چھِ تِمن 7 ؤرِش۔ 7 ؤرِش بٔچی خٲطرٕ چھُ پٮ۪وان سیُنُے سیُن رَنُن، سیُنُے ہاکھ دیُن، سیُنُے سبزی دِنۍ۔ 6-7 ؤری بٔچی، ییٚمِس کِڈنی فیلیر آو ڈایگنوز کرنہٕ۔ کٔژ ؤرِش؟ 6 ؤرِش۔ راتھ چھُ مےٚ اکھا، سُہ اوس ییٚتہِ حظ 27مہِ شبس ییٚلہِ بہٕ اوسُس، تتہِ آو سُہ۔ نیٚچوٗ چھُ تٔمِس 11 وُہُر، تِمن 11 ؤرِیو پٮ۪ٹھ یہِ نہ حظ چھُنہٕ کتھٕے کران مٲلِس۔ یِتھے کٔنۍ چھِ واریاہ۔ اڑٮ۪ن والدین بیمار، اڑٮ۪ن بٲے بیمار، بیٚنہِ بیمار۔ اللہ تعالیٰ ہس کرو زارپار، بیمارن سوٗزِن شفا پروردگار۔ شفا سوٗزنکھ پروردگار۔ شفا سوٗزنکھ پروردگار۔ حٲضرو منٛز یُس بیمار، رۄب سوٗزنو از شفا۔ مےٚ مُشکِل ژۄپٲری، مےٚ بیمار دٲری، مےٚ رووُم وقار تٔے حسر یا الٰہی، مےٚ رووُم وقار تٔے حسر یا الٰہی۔ قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله۔ رۄبس ٲسۍزیو دُعا کران، رۄبا، سانہِ زندگی ہُنٛد اختتام کرنہٕ برونٛٹھٕے کٔرۍزِ اَسہِ مغفرت۔ اگر نہٕ گوٚو، اگر نہٕ، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ تہِ کیٛاہ گوٚو؟ تیٚلہِ گٔے أسۍ کھسان۔ بظٲہِر دُنیاہَس منٛز یی کانٛہہ فٲیدٕ، مگر آخرتُک چھُ خسارٕ، اور آخرتُک خسارٕ چھُ بوٚڑ خسارٕ۔ اَمیُک اوس ہٲبتھ پیغمبرن، اَمیُک گوٚو ہٲبتھ آدم صٲبس علیہ الصلوۃ۔ آخرتُک خسارٕ چھُ خطرناک گژھان۔ اَمیُک گوٚو ہٲبتھ حضرت نوح علیہ الصلوۃ والسلام۔ اَمیُک گوٚو ہٲبتھ حضرت یونس علیہ الصلوۃ والسلام۔ اَمیُک گوٚو ہٲبتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَوٕ موٗجوٗب بادشاہ ٲسِتھ فقیٖری ہٕنٛز زندگی کٔر بسر نبی رحمتن صلی اللہ علیہ وسلم۔ کٔرٕکھا کِنہٕ نہ؟ ژاو عمر رضی اللہ تعالیٰ عنہ، منٛگُن اجازت، ژاو اندر۔ اتہِ ٲسۍ آرامہِ مبارک ترٲیِتھ چٹایہِ پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ چٹایہِ ہٕنٛدۍ نشان ٲسۍ تٔرمٕتۍ شانہِ مبارکن نبی رحمت صلی اللہ علیہ وسلم۔ اتہِ ٲسۍ کوٗنس منٛز جوٕکۍ کینٛہہ دانہٕ موٗجوٗد۔ یہِ حالت وٕچھِتھ اشک بار گژھان فاروق اعظم رضی اللہ تعالیٰ عنہ۔ عمر، ژٕ کیازِ ودان؟ دوٚپُن، چون خزانہٕ وٕچھِتھ آوُم ودُن یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اے میانہِ پیغمبر صلی اللہ علیہ وسلم، اکہِ طرفہٕ چھِ قیصر و کسریٰ، اکہِ طرفہٕ چھِ تِم حکمران، تِم چھِ عیٲشی ہٕنٛز زندگی گُزاران، مگر ژٕ چھُکھ رحمتُک پیغمبر صلی اللہ علیہ وسلم۔ أسۍ نہ حض چانہِ خٲطرٕ ہٮ۪کان اکھ مسند تیار کٔرِتھ یا رسول اللہ صلی اللہ علیہ۔ فرموس، عمر، ژٕ کیازِ غم بران؟ ژٕ چھُکھ نا اتھ کتھِ پٮ۪ٹھ رٲضۍ؟ ادٕ تِہنٛدِ خٲطرٕ گوٚو دُنیا، آخرت گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آخرتُک غم اوس ہمیشہِ نبی رحمت صلی اللہ علیہ وسلم۔ اوے موٗجوٗب کوٚر اکہِ دۄہ سوال حضرت عائشہ صدیقہ رضی اللہ تعالیٰ، دوٚپُن، تتہِ روزیا پنُن عیال یاد یا رسول اللہ صلی اللہ علیہ وسلم؟ مومنو، مسلمانو، رمضان گُزرنہٕ برونٛٹھٕے کرنٲیِو پانس مغفرت۔ وٕچھِو کیٛاہ کرن بیان رسول رحمت صلی اللہ علیہ وسلم۔ عائشہ، ترٛےٚ جایہِ چھِ تِم ییٚتٮ۪ن نہٕ کٲنٛسہِ روزِ کانٛہہ یاد۔ ترٛےٚ جایہِ چھو تِم ییٚتٮ۪ن نہٕ پنُن عیال روزِ یاد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نامۂ اعمال دی پروردگار، امہِ ساتہٕ روزِ نہٕ کٲنٛسہِ کانٛہہ یاد۔ سٲری آسنن خبر میٲنِس نامۂ اعمالس منٛز کیٛاہ آسہِ۔ دوٚیِم، میزانس پٮ۪ٹھ ییٚلہِ عملن لاگہِ وزن پروردگار، سٲری آسن تھرِ منٛز، تہٕ مےٚ چھِ پنٕنۍ کِنۍ 30 دۄہ، 39 دۄہ روزٕ تھامژٕ، خبر تِمن چھا وزن کِنہٕ نہ۔ تہٕ مےٚ چھِ شب تہِ کٔرمٕتۍ، خبر تِمن چھا وزن کِنہٕ نہ۔ ییٚلہِ میزانس پٮ۪ٹھ یِمن عملن لاگہِ وزن پروردگار، اتھس تہِ روزِ نہٕ پنُن عیال یاد جناب محمد رسول اللہ۔ ترٛیٚیِم جاے، ییٚلہِ پُل صراط آسہِ پار کرُن، امہِ ساتہٕ تہِ روزِ نہٕ پنُن عیال یاد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، جہنمس آسن 70,000 رزٕ کٔرِتھ۔ کٔژ؟ کٔژ؟ 70,000 رزٕ آسن جہنمس کٔرِتھ۔ أکِس أکِس رزِ آسن 70,000 ملک پکناوان۔ 4 ارب 9 کرور ملک آسن جہنمس پکناوان۔ ہاپان ییٚمہِ دۄہ دوزخ تاوان، تتہِ ہا دپہٕ ہم زاس کتھ کیُتھ۔ ہاپان ییٚمہِ دۄہ دوزخ تاوان، تتہِ ہا دپہٕ ہم زاس کتھ کیُتھ۔ ونہٕ ہا پننہِ تتہِ ہو مارن، تتہِ ہا دپہم زاس کتھ کیُتھ۔ ییٚتہِ چھِ أسۍ أکِس تہِ خطا کھالان، چانہِ سۭتۍ گوٚو مےٚ یہِ۔ بیٚیہِ چھِ وَنان، چانہِ سۭتۍ گوٚو مےٚ، اگر نہٕ ژےٚ کریوتھ تہِ، مےٚ کَتہِ گژھِ ہا یہِ؟ مگر تَتہِ گۄنہا پنٕنی، تَتہِ ہو مارن، تَتہِ ہا دَپہم زاس کتھ کیُتھ۔ تَمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، نافرمانن داڑِ رٔٹِتھ پکناون، نافرمانن افسوس کیاہ ون، تتہِ ہا دپہم زاس کتھ کیُتھ۔ اوے موٗجوٗب وۄنۍ دۄہا بنیو، ییٚلہِ عیسیٰ علیہ الصلوۃ والسلامس کوٚر پننیو اُمتیو سوال۔ عیسیٰ علیہ الصلوۃ والسلامس اوس اکھ معجزٕ دیُتمُت پروردگارن۔ وۄنۍ سُہ اوس ونان موٗدمٕتٮ۪ن، "قم بإذن اللہ"، ؤتھِو سا، گٔژھِو سا رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ کھڑا۔ تِم ٲسۍ یکدم کھڑا گژھان۔ یہِ اوسُس معجزٕ۔ آز چھُنہٕ یہِ مُمکِن، آز کتہِ چھُ یہِ مُمکِن؟ مگر عیسیٰ علیہ الصلوۃ والسلامس اوس یہِ معجزٕ۔ أمِس ووٚن یِمو پننیو یِمو حواریو، پننیو اُمتیو کٲشِر پٲٹھۍ، دوٚپُس، "ہتا، یہِ چھُ موٗدمُت یتھ قبرِ منٛز، خبر ہیٚکہِ ہا نہ یہِ زِندٕ کٔرِتھ؟" دوٚپُن، "آ، بہٕ دِمہٕ۔ یہِ کیٛاہ مسلہٕ چھُ؟" عیسیٰ علیہ الصلوۃ والسلامن ووٚن أمِس صاحبِ قبرس، "قم بإذن اللہ، گژھ سا کھڑا۔" یام عیسیٰ صٲبن ووٚن تہٕ یہِ صاحب گوٚو کھڑا۔ أمِس مَس گوٚمُت سفید۔ یہِ بظٲہِر نوجوان، مگر مَس گوٚمُت سفید۔ عیسیٰ علیہ الصلوۃ والسلامن دوٚپنَس، "ہے، دِ سا پَنُن تعارُفا، کیٛاہ دٔلیٖلا؟" دوٚپنَس، "بہٕ حظ چھُس نوح علیہ الصلوۃ والسلام سُنٛد اولاد۔ بہٕ چھُس نوح علیہ الصلوۃ والسلام سُنٛد اولاد۔" اکھ گوٚو سُہ یُس غرق گٔیو، نہ حظ، بہٕ حظ چھُس نیک اولاد، مےٚ حظ اَنیو ایمان نوح علیہ الصلوۃ والسلام۔ دوٚپُس، "اچھا، ژےٚ کوتاہ ٹایم گوٚمُے گُزریمتِس؟" دوٚپُس، "مےٚ حظ گٔے تقریباً 4500 ؤری گُزریمتِس۔" دوٚپنَس، "اورٕچ حالتھا وَن۔" دوٚپنَس، "تَز قبر اوسُس کڑان، اچانک گوٚو میانٮ۪ن کنن قم بإذن اللہ، گژھ سا رۄب سٕنٛدِ حُکمہٕ سۭتۍ کھڑا۔ مےٚ حظ گوٚو پننہِ جایہِ خیال، شاید ما آیہِ قیامت۔ قیامتُک دۄہ سونٛچان سونٛچان گوٚم ییٖتسٕے کالس مس سفید، اے عیسیٰ علیہ الصلوۃ۔" کمہِ سۭتۍ؟ مےٚ چھِ یِہوٚے کتھ تۄہہِ ونٕنۍ۔ قیامتُک ناو سونٛچان سونٛچان گوٚو أمِس صاحبس مس سفید۔ رب کران بیان، یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ لۄکٹٮ۪نٕے لۄکٹٮ۪نٕے گژھِ مس کیٛاہ؟ سفید۔ دپان، خدایا، یہِ کیُتھ خوف کیٛاہ آسہِ؟ اَوٕ موٗجوٗب پیٚیہِ صاحب صٲبن نظر، تتہِ اوس ریشے مُبارکس منٛز منٛزٕ منٛز کانٛہہ کانٛہہ وال سفید گوٚمُت نبی رحمتس صلی اللہ علیہ وسلم۔ زُلفِ مُبارکس منٛز کانٛہہ کانٛہہ وال سفید گوٚمُت نبی رحمتس صلی اللہ علیہ۔ کیٛاہ حظ دٔلیٖلہ تۄہہِ بُجرٕکۍ آثار یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، صحابہ، یہِ نہ چھِنہٕ بُجرٕکۍ آثار۔ سورہ ہود پران پران ہا گوٚو مس سفید نبی رحمت صلی اللہ علیہ وسلم۔ سورہ مرسلات پران پران ہا گوٚو مس سفید نبی رحمت صلی اللہ علیہ وسلم۔ عم یتساءلون پران پران ہا گوٚو مس سفید جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا کٔرِتھ مُسلمانو، اگر دُنیا آسہِ نا کم، أسۍ دٔپِو رۄبس، رۄبا، بہٕ چھُسے أتھۍ منٛز رٲضۍ۔ رۄبس سۭتۍ ٲسۍزیو کلام کران۔ کیٛاہ چھِو کران؟ کتھٕ گژھن رۄبس سۭتۍ کرنہِ۔ پتہٕ گوٚژھ رۄبس وَنُن، رۄبا، مےٚ چھُے کم، ژٕ چھُکھا أتھۍ منٛز رٲضۍ؟ بہٕ تہِ تٔتھۍ منٛز رٲضۍ۔ دُنیا چھُ سہلٕے، مگر آخرت کٔرۍزِ سون آباد۔ اَوٕ موٗجوٗب ییٚلہِ اَکہِ دۄہ صاحب صٲب ٲسۍ پکان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، وتہِ پیٚیہِ أکِس موٗدمٕتِس ژھاوٕلۍ بچس کُن نظر۔ نبی علیہ الصلوۃ والسلام چھُ پننٮ۪ن صاحب صٲبن سوال کران، چھا تۄہہِ منٛز کانٛژھا یُس ییٚمِس موٗدمِس ژھاوٕلۍ بچس ہیٚیہِ مٔلۍ؟ صحابہٕ صٲب جواب دِوان، دوٚپُکھ، یہِ حض حقیٖر یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کُس حض ہیٚیہِ مٔلۍ، اے عظمت والے پیغمبر صلی اللہ علیہ؟ یہِ چھُ حقیٖر، أمِس چھُنہٕ قۭمتھ۔ فرمووُکھ صحابو، یوٗتاہ یہِ ژھاوٕلۍ بچہِ چھُ حقیٖر، اَمہِ کھۄتہٕ حقیٖر چھُ یہِ دُنیا۔ کیٛاہ؟ موٗدمُت ژھاوٕلۍ بچہِ، یعنی مےٚ توٚر اَمہِ تل یہِ فِکرِ، تٔمِس حض چھُ کینٛہہ ویلیو، مگر یتھ دُنیا چھُنہٕ۔ بلکہ بیٚیِس حدیث مبارکس منٛز، لو کانت الدنیا، اگر دُنیاہس آسہِ ہا کانٛہہ ویلیو، اگر دُنیاہس آسہِ ہا کانٛہہ قۭمتھ، اے میانیو یارو، کٲفرس چایہِ ہا نہٕ اکھ تریشہِ دام تہِ پروردگار۔ کِتھ کٔنۍ دی رب العالمین قۭمتی چیٖز تٔمِس یُس تٔمِس انکار چھُ کران؟ دی ہا؟ اَمہِ مطلب گوٚو دُنیاہَس چھُنہٕ ویلیو، یَتھ چھُیی نہٕ قۭمَتھ۔ اور ییٚمے دُنیا خٲطرٕ وٕچھِو تُہۍ کۭتیٛاہ چھِ وٕنکیٚن، اَپُز کوٗتاہ چھُ وٕنکیٚن دُنیاہَس منٛز، حرام کوتاہ چھُ وٕنکیٚن دُنیاہَس منٛز، اَپُز کوتاہ چھُ، بے ایٖمٲنی کۭژاہ چھِ، وعدٕ خلٲفی کَمہِ خٲطرٕ؟ دُنیا خٲطرٕ۔ لہذا کٔرِتھ کرنٲیِو پننِس پانس مغفرت مسلمانو، ورنہ بد دعا کرن وول چھُ جبریل امین علیہ الصلوۃ والسلام، اتھ آمین کرن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بد دعا کرن وول چھُ ملکن ہُنٛد سردار، سُہ حض گوٚو تباہ تہٕ برباد۔ ییٚمہِ لوٚب ماہ رمضان، مگر توٚگُس نہٕ پانس مغفرت کرناوُن۔ اتھ بد دعاہس آمین کرن نبین ہُنٛد سردار صلی اللہ علیہ۔ قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله۔ یِہوٚے ناد چھُ دِوان پروردگار، لا تقنطوا من رحمة الله، مہ گژھ حض میانہِ رحمت نِش ناامید۔ کٔرِن از رب العالمین یتھ جماعتس پٮ۪ٹھ رحمتُک نزول، کٔرِن رحمتُک نزول۔ رب العالمین کٔرِن سانٮ۪ن گۄنہن مغفرت، بڑٮ۪ن گۄنہن مغفرت، لۄکٹٮ۪ن گۄنہن مغفرت۔ ندا ییٚلہِ رحمتُک آو، مےٚ زن روٗد در بدن ژام۔ ندا ییٚلہِ رحمتُک آو، مےٚ زن روٗد در بدن ژام۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ ژٕ کرتم کلمُکُے پاس، وسیلہٕ ہٮ۪تھ یِہوٚے آس۔ یعنی أسۍ گژھو عمل ہٮ۪تھ، مگر سۄ چھِنہٕ تٔجمٕژ کرٕنۍ۔ یعنی ییٚمہِ آیہِ رمضان اوس درُن، سُہ رمضان توٚگ نہٕ اَسہِ تَمہِ آیہِ درُن۔ ییٚمہِ آیہِ قیام اوس کرُن، تہِ توٚگ نہٕ کرُن۔ رۄبا، اگر نہٕ اَسہِ عمل تٔجی کرٕنۍ، مگر اَسہِ چھِ اکھ عظیٖم نعمت، أسۍ چھِ مسلمان، اَسہِ چھُ پوٚرمُت کلمہ حق، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ کرتم کلمُکُے پاس، وسیلہٕ ہٮ۪تھ یِہوٚے آس۔ گژھٮ۪م نا رس مےٚ گُلزار، مےٚ بخشُم یا الہی۔ گژھٮ۪م نا رس مےٚ گُلزار، مےٚ بخشُم یا الہی۔ یہِ چھُ سُہ دعا۔ امیُک دُہُک ہٲبتھ اوس صحابہ کبارن رضوان اللہ تعالیٰ علیہم اجمعین۔ تتہِ گوٚو گۄناہ حضرت کعب ابن مالک رضی اللہ تعالیٰ عنہ۔ کعب ابن مالک رضی اللہ تعالیٰ عنہ عظیم صحابی۔ ییٚلہِ تبوکس کُن درٛاے مسلمان، یہِ کعب بن مالک چھُ بیان کران، دپان، مےٚ دوٚپ، ہے، نۄمن باقین مسلمانن چھُ ٹایم لگان تیٲری کرنس، اوے موٗجوٗب لٲج یِمو جلدی تیٲری کرٕنۍ۔ بہٕ چھُس کُیِک، مےٚ چھِ سوٲرۍ تہِ اصل، بہٕ چھُس آسوٗد حال، اب بہٕ کرٕ تیٲری پانے۔ دپان، ییٖتِس کالس مسلمانو کٔر تیٲری مکمل، مگر تیار چھُنہٕ گژھان حضرت کعب ابن مالک رضی اللہ تعالیٰ۔ یِہوٚے کعب ابن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران، دپان، مسلمان درٛاے وۄنۍ تبوکس کُن۔ ادٕ مےٚ دوٚپ، وَل، وۄنۍ لگن کٔژ تام دۄہ مےٚ، یِمن کیٛاہ، یِمن لگہِ واریاہ ٹایم، مےٚ لگن کٔژ تام دۄہ، نیٖرِن یِم، وٲتِن یِم تبوکس۔ دپان، مسلمان وٲتۍ تبوکس منٛز، مگر گرِ چھُنہٕ نیران حضرت کعب ابن مالک رضی اللہ تعالیٰ۔ گوٚبرا، کر ژھۄپہٕ، ژھۄپہٕ کٔرِو۔ گرِ چھُنہٕ نیران حضرت کعب ابن مالک رضی اللہ تعالیٰ۔ یہاں تک کہ مسلمان وٲتۍ تبوکس، تتہِ چھُ ژھاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتہِ چھُ حضرت کعب بن مالک رضی اللہ تعالیٰ عنہ؟ وۄنۍ چھُ پچھتاوان حضرت کعب بن مالک رضی اللہ تعالیٰ عنہ، پانہ ژےٚ کیٛاہ گوٚوُے، ژٕ کیٛازِ چھُکھ نہٕ نیران؟ اور کعب ابن مالک چھُ پانے بیان کران، دپان، بہٕ چھُس وٕچھان، مدینس منٛز ٲسۍ صرف دۄیہِ قٕسمٕکۍ انسان، یا ٲسۍ منافق، نتہٕ ٲسۍ معذور۔ بہٕ اوسُس ونان، میانیو رۄبا، بہٕ کمن منٛز چھُس؟ بہٕ کمن منٛز چھُس؟ مسلمان آیہِ تبوک پٮ۪ٹھ واپس۔ دپان، أسۍ ٲسۍ تقریباً 60 افراد۔ اسہِ چھُ اکہِ اکہِ ایکسپلینیشن منگان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری چھِ پنُن پنُن عذر بیان کران۔ اکھ چھُ ونان، بہٕ حض اوسُس بیمار، بیاکھ چھُ ونان، مےٚ نہ حض اوس نہٕ گرِ کٕہٕنۍ، بیاکھ چھُ ونان اکھ۔ ییٚمِس یہِ عذر اوس، تٔمۍ کوٚر تہِ بیان۔ دپان، بہٕ تہِ چھُس سونٛچان پانہ، مےٚ تہِ چھِ واریاہ، بہٕ ونے کانٛہہ نتہٕ کانٛہہ بہانہٕ ونہٕ بہٕ، مےٚ ترٛایہِ یَلہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر وۄنۍ کیٛاہ؟ بہانہٕ چھُنہ وَنُن وۄنۍ کانٛہہ نتہٕ کانٛہہ۔ اور اگر وَنہِ ہا تہِ، أہنٛدِ خٲطرٕ کرِ ہا دعایہِ مغفرت رسول کریم صلی اللہ علیہ وسلم، أمِس ترٛاوہن یَلہٕ۔ دپان، مےٚ ہیوٗ معاملہٕ اوس، اَسہِ اوس یہِ ترٛٮ۪ن نفرن سۭتۍ گوٚمُت، ترٛٮ۪ن صحابہٕ صٲبن سۭتۍ گوٚمُت۔ دپان، امہِ پتہٕ چھُ بیان کران، فرموہم، پکھ سا برونٛہہ کُن۔ بہٕ آوُس۔ بہٕ چھُس ییٖتِس کالس سونٛچان، بہٕ وَنہٕ یہِ بہانہٕ، بہٕ وَنہٕ ہُہ بہانہٕ۔ مگر یُتھُے مےٚ سوال کوٚر رسول رحمتن صلی اللہ علیہ وسلم، ہے کعب بن مالک، کیٛاہ دٔلیٖلہ؟ کٔمۍ چیٖزن تھوونکھ پتھ؟ سوٲرۍ ٲسٕے نا؟ دوٚپُن، سوٲرۍ تہِ حض ٲسٕم یا رسول اللہ صلی اللہ علیہ وسلم۔ اکھ نہٕ کینٛہہ، مےٚ آسہٕ زٕ، مال تہِ اوسُم۔ فرموس، اچھا۔ عظیم پیغمبر صلی اللہ علیہ وسلم، بہٕ حض اوسُس وُنیُک تام سونٛچان، بہٕ وَنہٕ اکھ بہانہٕ تہٕ بیٛاکھ بہانہٕ، اکھ اَپُز، بیٛاکھ اَپُز، ژٕ ترٛاوِہَم یَلہٕ۔ مگر بہٕ چھُس سونٛچان، کَس وَنہٕ اَپُز؟ ژٕ چھُکھ رسول کریم صلی اللہ علیہ وسلم۔ اگر مےٚ اَپُز ووٚن، جبریٖل اگر وحی ہٮ۪تھ آو، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ کَتھ لَگہٕ؟ بہٕ حض وَنے پوٚز، اے میانہِ پیغمبر صلی اللہ علیہ وسلم۔ أمۍ مۄکلو پوٚز ؤنِتھ، نبی چھُس بیان کران صلی اللہ علیہ وسلم، لوٗکو، یہِ دیٖوُس، یہِ کَرِوُس سلام، أہٕنٛدِ سلامہِ دیٖزیو نہٕ جواب تہِ کینٛہہ۔ بالکل گوٚو وۄنۍ أمِس سۭتۍ بایکاٹ، نہ ہمساین سۭتۍ کلام، نہ رشتہٕ دارس سۭتۍ کلام۔ أمِس چھُ صرف پننہِ خاندارنہِ سۭتۍ صلاح، بس، باقٕے نہٕ کٲنٛسے سۭتۍ۔ یی مسجد، أمِس کُن چھُنہٕ وٕچھُن تہِ کِہیٖنۍ۔ وۄنۍ کعب بن مالک چھُ بیان کران رضی اللہ تعالیٰ عنہ، دپان، مےٚ ٲس اکھ اُمید پننِس پِترِس بٲیِس پٮ۪ٹھ، ییٚمِس ناو اوس قتادہ رضی اللہ تعالیٰ عنہ۔ مےٚ دوٚپ، ساروٕے خبر، سٲری وننم ژٕ چھُکھ اپُز ونان، سٲری وننم نعوذ باللہ ژٕ چھُکھ منافق، مگر قتادہ کریم نہٕ منافق آسنس پٮ۪ٹھ پس، دپہِ نہ ژٕ چھُکھ برابر مسلمان۔ أمِس چھِ پتہ میٲنۍ، أمۍ چھِ وٕچھمٕژ میٲنۍ زندگی۔ قتادہ، وٕچھ مےٚ کُن، بہٕ چھُسا منافق؟ اورٕ گوٚژھ قتادہ ونُن اۭں یا نہ۔ قتادہ چھُ واپس جواب دِوان، اللہ تعالیٰ چھُ زانان، بیٚیہِ چھُ زانان محمد رسول اللہ۔ ودن کرٛٮ۪کہٕ چھِ نیٖرِتھ ژلان حضرت کعب بن مالک رضی اللہ تعالیٰ۔ دپان، بہٕ چھُس دپان پانہ، میٲنۍ زٔمیٖن کیازِ گٔے تنگ؟ ییٚمِس سلام چھُ کران، سُہ چھُنہٕ سلام جواب تہِ دِوان۔ پتہٕ چھُ بیان کران، دپان، ییٚلہِ بہٕ مسجد نبویَس منٛز اوسُس نٮ۪مازِ یِوان، بہٕ اوسُس وٕچھان، خبر مےٚ کُن چھا وٕچھان محمد رسول اللہ صلی اللہ علیہ۔ دپان، بہٕ ییٚلہِ سُنت اوسُس لاگان یا نفل اوسُس لاگان، بہٕ ییٚلہِ نٮ۪ماز اوسُس لاگان، پتہٕ اوسُس بہٕ وٕچھان ژوٗرِ ژوٗرِ، مےٚ کُن چھا وٕچھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، بہٕ اوسُس ژوٗرِ ژوٗرِ نظر دِوان، مےٚ کُن اوس آسان مُدٲے گٔنڈِتھ رسول کریم صلی اللہ علیہ۔ مگر نبی چھُ پراران رۄب سٕنٛدِس حُکمس، یہِ گژھِ ہا یَلہٕ کِنہٕ نہ۔ 40 دۄہن چھُ یِہوٚے معاملہٕ سپدان، حالانکہ آزمٲیش تہِ گٔیَس۔ غسانُک سُہ حُکمران تٔمۍ بادشاہن سوٗز شیٚچھ تہِ، ہے وَل سا، ترٛاوُن سا محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ ہسا ژھُنہوکھ کٔڑِتھ پنٕنۍ سردار، أسۍ دِمہوے کُرسی، أسۍ دِمہوے منصب، أسۍ دِمہوے مال۔ سُہ خط چھُ دٲرِتھ ژھٕنان حضرت کعب بن مالک رضی اللہ تعالیٰ عنہ۔ 40 دۄہن چھُ یِہوٚے معاملہٕ۔ 40 دۄہہِ بعد چھُس بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اے کعب بن مالک رضی اللہ تعالیٰ عنہ، ژےٚ چھی پننہِ خاندارنہِ سۭتۍ صلاح، مگر خاندارنہِ نِش چھُے الگ گژھُن، اے کعب بن مالک رضی اللہ تعالیٰ عنہ۔ خاندارنہِ سۭتۍ اوس صرف صلاح، وۄنۍ چھِ سۄ تہِ ترٛاوٕنۍ، چھَنا؟ مگر یہِ کعب بن مالک آو در خدمت محمد رسول اللہ۔ دوٚپُن، الگ چھُ ما گژھُن کِنہٕ طلاق دِمس یا رسول اللہ؟ اگر حض ونکھ، بہٕ حض دِمس طلاق یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس نہ، الگ چھُ گژھُن۔ پتہٕ 50 دۄہ گُزرنہٕ پتہٕ دپان، بہٕ اوسُس پننِس مکان کِس چھتس پٮ۪ٹھ، بہٕ اوسُس رۄبس زارٕ پار کران، رۄبا میون دعا کر قبوٗل، میون توبہٕ کر قبوٗل۔ دپان، مکانس پٮ۪ٹھ یُتھُے بہٕ عبادت اوسُس کران، مےٚ وُچھ پہاڑس دامن دامن چھُ اکھ گُر سوار یِوان، یہِ چھُ دوٗرے ناد لایان، اے کعب بن مالک، از راتس چھُ چون توبہٕ قبوٗل کوٚرمُت پروردگارن۔ دپان، ییٚلہِ مےٚ یہِ بوٗز، دپان، یِم پلو ٲسِم لٲگمٕتۍ، یِم پلو کٔڑِم نٮ۪بر، یِم پلو چھُس تحفتن أمِس گُر سوارس دِوان۔ خۄش ہا کوٚرتھن کعب بن مالک رضی اللہ تعالیٰ۔ رۄب ناد بوزناوُن، چون توبہٕ ہا گوٚو قبوٗل۔ امہِ پتہٕ چھُس کرایہِ پٮ۪ٹھ پلو انان، وۄزمِس پٮ۪ٹھ پلو انان، لاگان تہٕ آوُس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، اتہِ وُچھ مےٚ نبی علیہ الصلوۃ والسلام سُنٛد چہرہ انور روشن سپدیومُت خوشی سۭتۍ۔ نالہٕ متہِ روٚٹُس رسول رحمتن صلی اللہ علیہ وسلم۔ اے کعب بن مالک، ابشر یا کعب، خۄش روز اے کعب بن مالک۔ ینہٕ پٮ۪ٹھ پننہِ ماجہِ چھُتھ جنم نیومُت، تتہِ پٮ۪ٹھ وُنیُک تام چانہِ زندگی منٛز آسہِ نہٕ یُتھ کانٛہہ عظیٖم دۄہ آمُت، یُس أزیُک دۄہ چھُ، اے کعب بن مالک رضی اللہ تعالیٰ عنہ۔ تَوَے موٗجوٗب کران بیان پتہٕ کعب بن مالک رضی اللہ تعالیٰ عنہ، دپان، میانہِ زندگی منٛز چھِ خوشی ہٕنٛدۍ دۄہ واریاہ، مگر سُہ دۄہ اوس میانہِ زندگی منٛز عظیٖم دۄہ، ییٚمہِ دۄہ مےٚ پوٚز ووٚن۔ ییٚمہِ دۄہ مےٚ، اگر مےٚ اَپُز آسہِ ہا ووٚنمُت، میون حشر سپدِ ہا تی، یہِ اَپُز وَنن والٮ۪ن سۭتۍ چھُ کران پروردگار۔ امہِ نِش چھُ اَسہِ اکھ گوٚو توبہٕ۔ توبہٕ کوٚر حضرت کعب بن مالک رضی اللہ تعالیٰ عنہ۔ تہٕ بیٚیہِ چھُ اَسہِ یہِ تہِ وٕچھُن، پوٚزُے مۄکلایی مُسلمان۔ پوٚز ٲسۍزیو وَنان۔ تَوٕ موٗجوٗب چھُ کران حضرت امام نووی رحمۃ اللہ علیہ بیان، دپان، اگر تۄہہِ توبہٕ چھُ نا کرُن، توبہٕ قبوٗل کرنس چھِ ترٛےٚ شرط۔ کٔژ شرط؟ ترٛےٚ شرط چھِ توبہٕ قبوٗل گژھنس۔ سُے توبہٕ چھُ قبوٗل گژھان۔ نمبر 1، یتھ گۄنہس پٮ۪ٹھ ژٕ توبہٕ چھُکھ نا کران، تمیُک گۄنہٕ گژھی ژےٚ، سُہ چھُ أتی سُہ ترٛاوُن۔ سُہ کیٛاہ چھُ؟ سُہ چھُ ترٛاوُن۔ یہِ نہٕ کینٛہہ، وَل عیٖد واتہِ تہٕ پتہٕ وٕچھو، بیٚیہِ گژھو تُکنُے، نہ۔ اگر ژٕ یژھان چھُکھ وٕنکیٚنُک توبہٕ گوٚژھ قبوٗل کرُن پروردگار، یہِ ژےٚ گۄناہ گژھان چھُے، سُہ ترٛاو ییٚتنَسٕے مُسلمان۔ نمبر 1۔ نمبر 2، یُس ژےٚ یہِ گۄناہ گوٚمُت چھُے، اتھ پٮ۪ٹھ گوٚژھکھ ژٕ آسُن پشیمان، نٲدِم، ملامت پننِس پانس کران، تہ مےٚ کیازِ گٔیو یہِ گۄناہ؟ واے، مےٚ کیازِ کریو یہِ؟ مےٚ کتھ کُن ہاییوم تمہِ ساتہٕ؟ نٲدِم گژھُن۔ یعنی اڑٮ۪ن چھُنہ آسان پننِس گۄناہس پٮ۪ٹھ تکبر، فخر، ہے، مےٚ توٚگا کرُن کِنہٕ نہ؟ نہ، اتھ گۄناہس پٮ۪ٹھ کیٛاہ گژھکھ؟ نٲدِم۔ اور نمبر ترٛیٚیِم شرط، ارادٕ کرُن، عزم کرُن، بار دُبار گژھٮ۪م نہٕ یہِ گۄناہ گژھُن۔ یتھ توبس منٛز یِم ترٛےٚ شرط آسن، سُہ توبہٕ چھُ قبوٗل کران پروردگار۔ آیا تۄہہِ میٲنۍ کتھ سمجھ؟ یِہوٚے توبہٕ ٲسِن سٲنِس قٕسمتس منٛز اور سُے توبہٕ کٔرِن سون قبوٗل پروردگار۔ توبہٕ روٗدمُت چھُ مُسلمانو، یہِ روٗد پیغمبرن ہُنٛد شیوہ۔ آدم علیہ الصلوۃ والسلام تہٕ بیٚیہِ سٲنۍ موج حوا علیہ السلام، یِم کتہِ آیہِ؟ شاباش۔ زورٕ پہمتھ ؤنِو۔ جنتہٕ منٛز آیہِ نا؟ شاباش۔ آدم علیہ الصلوۃ والسلام تہِ چھُ کیٛاہ؟ یہِ تہِ کوتاہ خۄش نصیٖب، یہِ بنوو رۄبن پننہِ دستہِ مُبارکہٕ سۭتۍ۔ کمہِ سۭتۍ؟ پننہِ دستہِ مُبارکہٕ سۭتۍ رلوو رب حضرت رب العالمین۔ امام دارمی چھُ لیکھان، دپان، ترٛےٚ چیٖز چھِ تِم، یِمن رۄبن لوگ پنُن دستہِ مُبارک۔ رۄبن بنٲے تِم پننہِ دستہِ مُبارکہٕ سۭتۍ۔ صرف ترٛےٚ چیٖز، باقٕے یِم تہِ تُہۍ وٕچھِو نا دُنیاہس منٛز، یِمن ووٚن رۄبن کُن فیکون، بٔنِو تہٕ تِم ٲسۍ بنان۔ مگر صرف چھِ ترٛےٚ چیٖز تِم، یِم رۄبن بنٲے کمہِ سۭتۍ؟ پننہِ دستہِ مُبارکہٕ سۭتۍ۔ تورات لیچھ رۄبن پننہِ دستہِ مُبارکہٕ سۭتۍ۔ تورات حض، اتھ پٮ۪ٹھ چھُنہ ایمان؟ تمام آسمٲنی کتابن پٮ۪ٹھ چھُ اَسہِ ایمان اَنُن۔ تورات، زبور، انجیل، یِم صحیفہٕ نٲزِل گٔے ابراہیم صٲبس پٮ۪ٹھ، تمامن پٮ۪ٹھ چھُ اَسہِ ایمان اَنُن۔ ماہ رمضانس منٛز گوٚو نہٕ صرف قرآن یوت نٲزِل، تورات گٔے نٲزِل کتھ منٛز؟ ماہ رمضانس منٛز۔ انجیل گٔے نٲزِل کتھ منٛز؟ ماہ رمضانس منٛز۔ یِم صحیفہٕ نٲزِل گٔے ابراہیم صٲبس پٮ۪ٹھ، تِم تہِ کر چھِ گٔمٕتۍ نٲزِل؟ ماہ رمضانس منٛز۔ یِمن پٮ۪ٹھ تھٲیزیو ایمان۔ تورات چھِ سۄ کِتاب، یہِ لیٚچھ رۄبن کمہِ سۭتۍ؟ پننہِ دستہِ مُبارک سۭتۍ۔ گٔے اکھ۔ نمبر 2، جنتٕکۍ کُلۍ، یِم کُلۍ وۄپدٲے رۄبن پننہِ دستہِ مُبارک سۭتۍ۔ جنت کوتاہ خوٗبصوٗرت آسہِ۔ جنت کٔرِن عطا پروردگار۔ جنتٕکۍ کُلۍ وۄپدٲے رۄبن پننہِ دستہِ مُبارک۔ أسۍ چھِ کُنہِ باغس منٛز گژھان، پتہٕ چھِ دپان، واہ، یتھ کُلِس کٔمۍ آسہِ کٹٲے کٔرمٕژ، ہا؟ یتھ کُلِس کٔمۍ آسہِ کنچی کٔرمٕژ، کوٗتاہ خوٗبصوٗرت کُل چھُ یہِ۔ واے، کِتھ پوش چھِ یتھ کُلِس، دِل چھُ نِوان۔ چھِ حض کِنہٕ نہ؟ اے، کم مُشکِنۍ ادفر چھِ یِوان۔ أسۍ چھِ واریاہ مُتٲثِر گژھان دُنیہکیو باغو سۭتۍ۔ مگر جنت کِس باغس منٛز یِم کُلۍ، یِم وۄپدٲومٕتۍ پانے رۄبِ کاینات، یِم کۭتیاہ خوٗبصوٗرت آسن۔ یِمن کیُتھ مُشُک آسہِ۔ اللہ اکبر۔ اور نمبر 3، آدم علیہ الصلوۃ والسلام، یہِ بنوو رۄبن پننہِ دستہِ مُبارک۔ اور آدمس نِش بنٲو رۄبن أہنٛز گرٕ واجِنۍ حضرت حوا علیہ السلام۔ دۄشوے بٲژ ترٲیِن جنتس منٛز، نیٖرِو گٔژھِو، یہِ خۄش گژھِوٕ تہِ کھیٚیِو۔ فلا تقربا هذه الشجرة، خبردار چھُ یتھ کُلِس نزدیٖک گٔژھزیو نہٕ۔ یتھ کُلِس متعلق علماء چھِ لیکھان، کینٛہہ لیکھان یہِ اوس انجیٖر کُل، کینٛہہ لیکھان یہِ اوس کٕنکہٕ کُل، کینٛہہ لیکھان یہِ اوس کھٔزٕر کُل، مختلف اقوال چھِ۔ ٹھیٖک چھا؟ سُہ کُس کُل اوس، کیٛاہ اوس؟ رۄبن دوٚپُکھ، سورُے کھیٚزیو، مگر یہِ مٮ۪وٕ کھیٚزیو نہٕ۔ مثلاً، سُہ زن آسہِ ہا وۄنۍ کھٔزٕر کُلُے، گژھِ ہا کیٛاہ کھٔزٕر کھٮ۪نہٕ سۭتۍ؟ مثال، مگر یہِ چھُ رۄب سُنٛد حُکُم۔ رۄبن دوٚپ، یہِ مہٕ کھیٚیِو، چھُنہٕ کھیوٚنُے۔ رۄب سُنٛد حُکُم چھُ فِکٕس۔ اتھ گٔژھ نہٕ مُخالفت گژھٕنۍ۔ وۄنۍ زن آسہِ ہا سُہ مثال کے طور پر کٕنکہٕ کُلُے، گژھِ ہا کیٛاہ کٕنٕک کھٮ۪نہٕ سۭتۍ؟ مثال، ما گژھِ کینٛہہ؟ مگر یہِ چھُ، رۄبن کوٚر یِمن حرام، یہِ کھیٚزیو نہٕ کینٛہہ۔ اتھ کُلِس نزدیٖک کُس گوٚو یِمو دۄیو بٲژو منٛز؟ گۄڈٕ کُس گوٚو؟ شاباش، گۄڈٕ گوٚوا آدم کِنہٕ گۄڈٕ گٔے أہٕنٛز خاندارِنۍ؟ شاباش۔ صحیح بخاریس منٛز چھِ روایت، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، اگر نہٕ آسہِ ہا حوا علیہ السلام، شاباش، اگر نہٕ آسہِ ہا حوا علیہ السلام، کٕہٕنۍ خاندارِنۍ کرِ ہا نہٕ پننِس خاندار سٕنٛز خیانت۔ یعنی تتھ کُلِس گٔے گۄڈٕ نزدیٖک کۄس؟ حوا علیہ السلام۔ یۄس سۄ نزدیٖک گٔے نا، پتہٕ ورگُلو تٔمۍ کُس؟ آدم علیہ السلام۔ دوٚپہس، وَس حظ وۄنۍ سۭتۍ۔ خاندارس چھُنہٕ خاندارنہِ ہُنٛد مانُن، یہِ چھُ فطرتن۔ وٕچھِو، تھٲیِو نظر، مےٚ چھُ تۄہہِ اکھ کتھ تارٕنۍ فکرِ۔ وٕچھِو کیٛاہ چھُ، مےٚ کیٛاہ تۄہہِ تارُن سمجھ۔ کانٛہہ نفر یژھِ ہا دُنیاہس منٛز وٕنکٮ۪ن، ہے، بہٕ گوٚژھُس بے ستر گژھُن، یژھِ ہا کانٛہہ؟ اکھ گوٚو مُسلمان، مُسلمان کتہِ چھُ یژھان؟ بیٛاکھ گوٚو غیر مسلم، مُسلمان چھُ دپان، مےٚ پردٕ، پردٕ گوٚژھ آسُن، پردٕ چھُ اسلام۔ تِم تہِ یژھِ ہا بے پردٕ گژھُن، یژھِ ہا؟ ما چھُ یژھان؟ کیٛازِ؟ اَسہِ چھُ دیٖن، تٔمِس کیٛاہ؟ وٕچھِو، یہِ کتہِ چھُ آمُت؟ وٕچھِو، یہِ کتہِ آو یہِ پردٕ؟ یہِ آو سٲنِس فطرتس منٛز۔ یام یِم دۄشوے بٲژ اتھ کُلِس نزدیٖک گٔے، یام یِمو یہِ مٮ۪وٕ ہیوٚت تناوُل کرُن، یُس یِمن یہِ جنتی لباس اوس، یہِ جنتی لباس پیوٚو أتنَسٕے پتھر۔ یِمو دِژ یکدم پنہٕ ؤتھرن تھپھ، یِمو لٲگۍ پنہٕ ؤتھر پننِس سترس، یِمو کوٚر پردٕ پننٮ۪ن پانن کمہِ سۭتۍ؟ یِمو کوٚر حیا۔ کیٛاہ کوٚرُکھ؟ یہِ حیا کتہِ چھُ آمُت وۄنۍ؟ نتہٕ کتہِ ٲس یِمن پتہ حیا چھُ آسان کرُن؟ یِمن کتہِ ٲس پتہ؟ مگر یہِ حیا کتہِ آو اَسہِ؟ یہِ چھُ آمُت جنتہٕ منٛز۔ حیہٕچ نعمت چھِ کتِچ نعمت؟ یہ جنت کی نعمت ہے۔ حیا چھِ جنت کی نعمت۔ یام آدم علیہ الصلوۃ والسلام بیٚیہِ حوا علیہ السلام، یِمو لٲگۍ نا جنتٕکۍ یِم پنہٕ ؤتھر پانس، یِم چھِ ژلان۔ یام یِم ژلان چھِ، رۄب چھُ ونان آدمس، "آدم، مےٚ نِش کیازِ چھُکھ ژلان؟" آدم چھُ جواب دِوان، "رۄبا، مےٚ چھُ وۄنۍ ژےٚ نِش حیا یِوان۔ مےٚ چھُ وۄنۍ ژےٚ نِش۔" کمیُک حیا؟ یہِ چھُ گۄناہ گوٚو مےٚ میانہِ رۄبا۔ سیرت نگار چھِ لیکھان، دپان، 70 ؤرین ووت آدم علیہ الصلوۃ والسلامن اَوٕ موٗجوٗب، مےٚ کیازِ گٔے یہِ غلطی؟ شاباش۔ 70 ؤرین ووت آدم علیہ الصلوۃ والسلام کَمہِ موٗجوٗب؟ مےٚ کیازِ گٔے یہِ غلطی؟ پتہٕ چھُ 70 ؤرین ودان آدم علیہ الصلوۃ والسلام اَوٕ موٗجوٗب، بہٕ کیازِ کوٚڑہوس جنتہٕ منٛز نٮ۪بر؟ اللہ اکبر، اللہ اکبر۔ پتہٕ ٲسِس نا زٕ نیٚچی، ہابیل تہٕ قابیل۔ پتہٕ ژھُن نا أکۍ بٲے بیٛاکھ بوے قتل کٔرِتھ۔ پتہٕ چھُ ودان آدم علیہ الصلوۃ والسلامس 40 ؤرین اتھ پٮ۪ٹھ، میٲنۍ نیٚچی کیازِ کوٚر پننُے بوے قتل؟ وٕچھِو، کوتاہ چھِ وَدٕ وَدٕ کٔرمٕژ حضرت آدم علیہ الصلوۃ۔ اوٚش چھُ ہورمُت۔ أسۍ کٕہٕنٛدۍ اولاد؟ کٕہٕنٛدۍ؟ تٔمۍ کٔژَن ؤرین ووٚد؟ 70 پلس 70 پلس 40، کوتاہ گوٚو؟ 180 ؤری گوٚو نا؟ آدم صٲبن ووٚد 180 ؤرین مُسلمان۔ پتہٕ دوٚپُس رۄبن، دوٚپنس، "میانہِ بندا، تُلہٕ پر ژٕ یِمے کلمات تہٕ یِمو کلماتو برکتہ کری مغفرت پروردگار۔" پتہٕ پوٚرُن، "ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن۔" یام یِم کلمات پٔرِن، اُہُنٛد توبہٕ کوٚر قبوٗل ذات ذوالجلال حضرت اللہ۔ تی کوٚرُس پتہٕ رۄبن بیان، الذی خلق الموت والحیات، مےٚ بنوو وۄنۍ موت تہٕ حیات۔ اے آدم، وۄنۍ نہٕ جنت، وۄنۍ میلہِ نہٕ یہِ جنت یوٗتاہ ایزیلی۔ نہ، نہ، نہ۔ الذی خلق الموت والحیات، تٔمۍ بنوو موت تہٕ حیات۔ لیبلوکم ایکم احسن عملا۔ جنت دی وۄنۍ تٔمۍ سٕے پروردگار یُس اتھ لایق آسہِ، ییٚمِس عمل۔ اَسہِ چھُ اوٚش ہارُن مُسلمان۔ اوٚش ہٲرِو۔ اوٚش ہٲرِو یَتھ رٲژ منٛز۔ اوٚش ہٲرِو نۄمن دۄہن۔ اوٚش ہٲرِو تہجدس منٛز۔ اوٚش ہٲرِو قیامس منٛز۔ اور رسول رحمتن کوٚر بیان صلی اللہ علیہ وسلم، تتھ أچھ پٮ۪ٹھ چھُ جہنمُک نار حرام، ییٚمہِ أچھ کِنۍ سُہ اوٚش وسہِ رۄب سٕنٛدِ خوفہٕ۔ لہذا کٔرِتھ کرو أسۍ رۄبس زارٕ پار، اے سانہِ رۄبا، أسۍ تھاوو یِم قیام، یہِ رمضان، یہِ صیام چانہِ رضا خٲطرٕ۔ رۄبا، یہِ عبادت کٔرۍزِ سٲنۍ قبوٗل۔ رۄبا، یہِ عبادت کٔرۍزِ سٲنۍ قبوٗل۔ رۄبا، أسۍ چھِ بٔڑۍ گۄناہ گار، سانٮ۪ن گۄناہن کٔرۍزِ مغفرت۔ اَسہِ چھِ لۄکٕٹۍ گۄناہ، رۄبا، تِمن گۄناہن کٔرۍزِ مغفرت۔ اَسہِ چھِ پوشیٖدٕ گۄناہ، اَسہِ چھِ ظٲہِر گۄناہ، رۄبا، تمامن کر مغفرت۔ تنہٲیی منٛز گۄناہ، رۄبا، تِمن کر مغفرت۔ جوٲنی منٛز، بچپنس منٛز گۄناہ، رۄبا، تِمن کر مغفرت۔ رۄبا، سٲنۍ نیک حاجات کر روا۔ رۄبا، یہِ چھِ لیلۃ القدرٕچ راتھ، ژٕ چھُکھ تقدیٖر چمکاوان، سٲنۍ تقدیٖر چمکاو اے سانہِ رۄبا۔ رۄبا، ژٕ چھُکھ حکیٖمانہ فٲصلہٕ نِوان، سون فٲصلہٕ کرتہٕ اے سانہِ رۄبا۔ سٲنِس نارس کرتہٕ از گُلزار۔ از سوز بیمارن شفا۔ گرن منٛز چھِ بیمار، رۄبا سوزُکھ شفا۔ ہسپتالن منٛز چھِ بیمار، رۄبا سوزُکھ شفا۔ لا علاج چھُ دُنیاہس منٛز، مگر ژےٚ نِش چھُنہٕ لا علاج، رۄبا سوزُکھ از شفا۔ رۄبا سوزُکھ از شفا۔ حٲضرن منٛز ییٚمِس نیک حاجت، رۄبا کرتس روا۔ رۄبا کرتس روا۔ اے سانہِ رۄبا، أڑۍ چھِ بے اولاد، کرُکھ اولادِ صالح عطا۔ کرُکھ اولادِ صالح عطا۔ رۄبا، یِمن سوٗزمٕتۍ چھِتھ، رۄبا، تِم بناوُکھ پرہیزگار۔ رۄبا، ہاوُکھ قرآن و سُنتُک بہار۔ سانٮ۪ن گرن ہاو قرآن و سُنتُک بہار۔ سٲنِس عیالس ہاو قرآن و سُنتُک بہار۔ یِم سٲنۍ اموات گُزریمٕتۍ، اڑٮ۪ن مول موج گُزریومُت، اڑٮ۪ن اولاد گُزریمٕتۍ، رۄبا، تِمن کٔرۍزِ مغفرت۔ رۄبا، تِمن کٔرۍزِ جنت الفردوس عطا۔ رۄبا، اسہِ تہِ کٔرۍزِ جنت الفردوس عطا۔ اسہِ تہِ کٔرۍزِ جنت الفردوس عطا۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ السلام علیکم ورحمۃ اللہ۔